کور از ریکارڈ چک سو چھ کمس تہ کور آسن کرن کال وایس چ بوز اس اچ آسن صرف ہیلو جانو کشمیرس من ساروی کھت ہائی لائٹ یہ نمبر اس ریگولر چھ آسن دوہس فون کال پہ پت اسلام علیکم ورحمت اللہ وبرکاتہ مے چھ امید کہ مین سری یار دوست آسن ٹھیک دوستو مے دیت آز لڑکن اک نمبر ونن کہ بیکس اکس لڑکس کر پرینک کال کیا چھ تمس کرے تمس ونن کہ بہ چھس جیو کسٹمر کیئر پہ سو چھ کتھے نمبرس دوہ دے آس کال کرن سو کس صرف ویٹنگ مز چھ سم کرو بلاک وچھو دوستو یہ کیا ریسپانس دی اور ویڈیوس مز کیتھ مزہ یہ تو گنت کرو اس دوستو کال ایم سی اتھا پڑی بیزو ویڈیو کر دن سکپ کی تو گنت کرو اس دوستو کال اس چھ کیا ون رنگ لج بجنے ہیلو تھی شاہد احمد بٹ اس جیو کسٹمر کیئر پہ اس جیو کسٹمر کیئر پہ اس آو اوتر پہ ہل ہیڈ آفس پہ آئی اوتر پہ ہل آرڈر کہ ام سن سم چھ بند کریں یعنی یہ بلاک کریں تہذ شاہد احمد بٹ نو یہ سم یہ کال کر تھی نا شاہد احمد بٹ یہ بلاک کریں اس وون اس کرو تھی گنت کال تھی ما گھو پہ پریشان تہ سم سیری رجیکٹ کرت اکہ حساب بوزو تھی ٹرمنیٹ شیئر کرت تہس باپت گئی اوتر پہ آفس مز ریگولر لڑائی ٹھیک چھ دہے دہ آسان فون کران اس وونمت تھی ترو زہ ہاتھ کنتجی روپیے رتس تہ یو فری ڈاٹا اٹھوہن دہن بی فری کالز مگر تشک غلط فائدہ تلان تشک مگر دہے دہ آسان ریگولر چھ آسان کالہ پہ کمس سی چھ کت آسان کران سر تھی شوران تھی بوزو گیت می کت اصل پہ اس جیو کسٹمر کیئر پہ اوتر پہ گئی اس ریگولر آفس مز لڑائی سون اس باس یہ اس ونان ام سن سم شیرو اوتر ون یہ شیرو بلاک کرت مے مونمک نا کی مینمک نا یہ ما سدری یار ونک یہ کمس تین کران کال ریگولر دہس اس کور آز ریکارڈ چک سو چھ کمس تین کور آسان کران کال وایس چھ بوز اس اچھا صرف ہیلو جانو سہ کیا چھ آسان یہ ریگولر کت کران دہس سر تھی شوران اور تھی بوزو یوت میون چون سم اس ٹرمنیٹ کرن ول یعنی اس بلاک کرن ول تھی کیا ات بارس مز تہ مہ کی شکایت سر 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 انٹرنیٹ تک اس ذمہ دار کی ٹھہ بت ات ایپلیکیشن ترت تہس ایریا مجھے چلان کی ات مجھے سی پرابلم کی مے وون امس کر بہ فون کیا سر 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 بوزو سر بوزو یور یور بوزو تھی اصل پہ باسن کر اس اوتر پہ ریگولر بےزتی ون کشمیرس مجھے ساروی کھت ہائی لائٹ یہ نمبر اس ریگولر چھ آسان دہس فون کال پہ پہ کورک ریکارڈ چک ات وچ ٹھیک کمس تین کور آسان دہس فون کران کتھ جانو جانو دہس ونک ام سن زندگی تہ گھس نا خراب گھن کی یہ آس گرک دہ دا سر ٹھ بوز یور یار ٹھ شوران ہٹ مڈس پہ ات مز می کھانا غلطی ٹھہ بہت سر تھی بوزو گیت کت اخ سہ باس سون چھنا غلط کی مے کرے پن تہ چک سہ کمس سی آسان دہس ہم کال کران کیا
سر اسہِ چھِ یژھان کہِ سٲنِس سماجس منٛز گژھِ نہٕ بُرٲیی تہِ پھیلٕنۍ کینٛہہ. تُہۍ چھُو دۄہس آسان رِگیوٗلر ہیلو جانو ہیلو جانو, یہِ کُس چھُ یہِ ہیلو جانو؟ سر اسہِ کَتہِ اوٚنو پونٛسہٕ؟ اَسہِ کَرو, اَسہِ چھِ آسان تَنخواہ, اَسہِ چھِ تَنخواہ منٛز ما ہیٚکو أسۍ تۄہہِ پونٛسہٕ کٔرِتھ سینٛڈ؟ تُہۍ بوٗزِو, سر سر تُہۍ بوٗزِو میٲنۍ کَتھ, اَسہِ چھُنہٕ حظ گژھان دُکانَس پٮ۪ٹھ, اَسہِ چھُ اَنُن کانٛہہ تہِ پَلو, چھُنہٕ حظ اَنان؟ سُہ کیاہ چھُ وَنان, یہِ چھُ آرجِنَل, اَگر یہِ ژھیٚون یہِ أنۍ زیو تُہۍ واپَس. پَتہٕ چھِ اَسہِ گرٕ گژھان, سُہ چھِ ژھٕنان, اَسہِ چھِ نِوان تٔمِس واپَس, سُہ چھا رَٹان؟ مےٚ حظ چھِ رَٹان. تُہۍ بوٗزِو یوکُن بوٗزِو تُہۍ, بوٗزِو تُہۍ میٲنۍ کَتھ گۄڈنیٚتھ. یِتھے پٲٹھۍ یہِ چھِ جِیو کَسٹمَر کے, اَسہِ چھُ تھوٚمُت کہِ تُہۍ کٔرِو 58 دۄہَن ترٲیِو تُہۍ رِچارٕج 213, تُہۍ ہیٚکِو اَنلِمِٹِڈ کالٕز کٔرِتھ. اَسہِ چھُ تھوٚمُت یہِ اَنلِمِٹِڈ کالٕز, چھُو نا تُہۍ وٕچھان یُتھُے رِچارٕج چھُ ترٛاوان, تُہۍ چھُو وٕچھان اَتہِ چھُ 58 دۄہَن اَکھ ڈاٹا فِرٛی بیٚیہِ اَنلِمِٹِڈ کالٕز. یہِ چھِ اَسہِ یِتھے تھوٚمُت. یِتھ پٲٹھۍ دُکانَس پٮ۪ٹھ چھِ گژھان, تَتہِ چھِ وٕچھان گۄڈنیٚتھ نوٚو آیٹَم برٛونٛہہ کِنۍ, پَتہٕ چھِ آسان دُکانَس منٛز, تَتہِ چھِنہٕ آسان کِہیٖنۍ اَصٕل. تہٕ تِتھَے پٲٹھۍ چھِ اَسہِ تہِ تھوٚمُت أتی بَڑکَن لُکھ یِم ترٛاوان رِچارٕج, مگر ژٕ چھُکھ بَلاے خۄدا, ژٕ چھُکھ دۄہَس آسان رِگیوٗلَر ہیلو ہیلو جانو ہیلو جانو, یہِ جانو کُس چھُ ژٕ وَن مےٚ؟ سر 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 تُہۍ بوٗزِو کَتھ, سر تُہۍ بوٗزِو کَتھ گۄڈنیٚتھ. سر تُہۍ چھُو نہٕ یورُک مانان کِہیٖنۍ, تُہۍ بِہِو لاینہِ پٮ۪ٹھ, تۄہہِ دِژو مےٚ وارنِنٛگ, تُہۍ چھُو نہٕ مگر یورُک بوزان کِہیٖنۍ. وۄنۍ شیرٕ بہٕ چٲنۍ سِم بٕلاک کٔرِتھ, تُہۍ بِہِو یِتھَے پٲٹھۍ چٲنۍ سِم شیر بہٕ بٕلاک کٔرِتھ, چٲنۍ سِم کَرٕ بہٕ بٕلاک. یارا لیکھ ما کَڑ کی, بہٕ اوسے پرٛینٛک کال کَران, یارا پرٛینٛک کال چھِنا مَزاق کَران کٲشِر پٲٹھۍ, بوز ژٕ مَزاق, اَسہِ حظ چھِنہٕ کَسٹمَر کِیَر پٮ۪ٹھ کینٛہہ. بوزے مےٚ سر غلطی گٔے یار, معٲفی دِیو یار, یہِ بہٕ اوسُس پرٛینٛک کال کَران, ژٕ بوز گۄڈنیٚتھ میٛٲنۍ کَتھ بایی. چون فرٛینٛڈ اَکھ چھِ, تٔمۍ دِژ نمبر, ووٚن أمِس کَر پرٛینٛک کال. بہٕ چھُس یوٗٹیوٗب چَنَل چھِ مےٚ کٲشُر بوج تَتھ ناو, بہٕ چھُس پرٛینٛک کال بَناوان وغیرہ پرٛینٛک ویٖڈیوز. آ بھاے تُہۍ کٔرِو لیٚکہٕ یار یِتھے پٲٹھۍ یار, معٲفی دیٖزیو مےٚ کوٚرمو تۄہہِ یار ٹایم ویسٹ, تۄہہِ ما آسیو دِلَس لوٚگمُت یار. مگر بھاے چون فرٛینٛڈ چھُ نہ سُہ عاقب, تٔمی دِژے. آ ووٚنمے نہ یوٗٹیوٗبَر چھُس بہٕ, کٲشُر بوے چھُ مےٚ ناو, کٲشُر بوے چھُ چَلے ناو, مےٚ چھُ پانَس ناو بٹ رازِق. بہٕ ہیٚکا یہِ اَپلوڈ کٔرِتھ؟ تہٕ بھاے ژٕ کَتھ دِوان پٔرمِشن, بہٕ ہیٚکا یہِ اَپلوڈ کٔرِتھ یوٗٹیوٗبَس پٮ۪ٹھ, بیٚیہِ فیس بُک پیجَس پٮ۪ٹھ؟ تہٕ دوستو یہِ اوس ایس ایچ شاہِد بھاے, شاہِد بھایَس کَرے اَسہِ آز پرٛینٛک کال. وۄنۍ ؤنۍ زیو کوٚمنٹ سیکشنَس منٛز ضروٗر ویٖڈیو کیُتھ اوس, اَصٕل اوسا کِنہٕ موٚکُر. باقٕے اگر تۄہہِ آسیو کٲنٛسہِ پرٛینٛک کال کَرناوٕنۍ, تُہۍ کٔرۍزیو مےٚ کوٚمنٹ یا کٔرۍزیو اِن باکٕس میسیج. بیٚیہِ ؤنۍ زیو مےٚ کوٚمنٹ سیکشنَس منٛز ضروٗر ویٖڈیو کیُتھ اوس, اَصٕل اوسا کِنہٕ موٚکُر. بیٚیہِ کٔرۍزیو بٲے سُنٛد چَنَل تہِ سَبسکرایب, بٲے سُنٛد پیج تہِ فالو. وۄنۍ دِیِو بٲے سٕنٛز اِجازت, خۄدا حافِظ.